السلام علیکم۔ Welcome back once again. Part 2 of today's lecture and going to discuss about structure of graphite. اس پارٹ میں ہم گریفائٹ کا جو اسٹرکچر ہے، اس کے بارے میں انفارمیشن حاصل کرنے کی کوشش کریں گے۔ And let us discuss it in a point-wise manner so that it becomes easy to understand. Have a look at the point first. It consists of sheets or layers of carbon atoms. سُہ گریفائٹ چھُ آسان، یُس أمۍ سُنٛد سٹرکچر چھُ آسان، سُہ چھُ آسان شیٹ لائک سٹرکچر، یا دَپو گریفائٹس منٛز چھِ آسان کاربن ایٹمز ارینج آمٕتۍ کرنہٕ in the form of layers. تَہہ ہی چھِ آسان بنٲیِتھ یا شیٹ ہی چھِ آسان بنٲیِتھ۔ یہِ کِتھ پٲٹھۍ یی سمجھ، یہِ شیٹ کیٛاہ گوٚو، تَہہ کیٛاہ گوٚو؟ یہاں پہ میں نے اسٹرکچر بنایا ہوا ہے، اس پہ آپ نظر ڈال کے آپ لوگوں کے ذہن میں آ جائے گا what is meant by sheet like or layer like structure. This is what? These are the sheets or these are the layers of graphite. Number 2 important point, each carbon atom is linked to three other carbon atoms and forms hexagonal rings. دَپان یُس یہِ گریفائٹ چھُ آسان، اتھ گریفائٹس منٛز چھُ پرٛٮ۪تھ کانٛہہ کاربن آسان لنک کٔرِتھ، اٹیچ کٔرِتھ ترٛٮ۪ن کاربن ایٹمن سۭتۍ۔ انلائک گریفائٹ، گریفائٹس منٛز پیاناو، ڈائمنڈس منٛز پیاناو یاد، سوری، ڈائمنڈس منٛز اوس پرٛٮ۪تھ کانٛہہ کاربن ژورن کاربنن سۭتۍ اٹیچ، لیکن یہاں پہ کیا ہے؟ پرٛٮ۪تھ کانٛہہ کاربن چھُ کٔژن کاربنن سۭتۍ اٹیچ؟ ترٛٮ۪ن کاربنن سۭتۍ attach. And form hexagonal rings. ییٚلہِ تِم ترٛےٚ کاربن اٹیچ چھِ گژھان، تِم چھِ ہیگزاگنل رنگس، یعنی six membered rings. Hex means six, hexagonal rings means six membered ring چھِ یِم تیار کران۔ أسۍ وٕچھو ییٚتٮ۪ن یہِ ہیگزاگنل رنگ کیٛاہ گٔے۔ ییٚتٮ۪ن تہِ ہٮ۪کو وٕچھِتھ، یہِ گوٚوس اکھ سائیڈ، زٕ side, this is the third one, fourth one, fifth one and sixth one, آے شےٚ سائیڈ۔ اگر ایسے نہیں سمجھ سکتے ہیں تو یہاں پہ میں نے ایک چھوٹی سی ڈائیگرام بنائی ہے۔ یتھ وٕچھو، یتھ کٔژ سائیڈ چھِ؟ اکھ سائیڈ، زٕ سائیڈ، ترٛےٚ سائیڈ، ژور سائیڈ، پانٛژھ سائیڈ تہٕ شےٚ سائیڈ۔ یتھ تہِ ونو، یہِ تہِ چھِ یِہوٚے، یتھ تہِ ونو، یہِ ہسا گٔے hexagonal ring. That is what we have. پرٛٮ۪تھ کانٛہہ کاربن ایٹم چھُ لنک کٔرِتھ ترٛٮ۪ن کاربنن سۭتۍ، اینڈ پتہٕ چھِ تِم تیار کران اکھ سکس میمبرڈ رنگ۔ تتھ سکس میمبرڈ رنگ کیٛاہ چھُ ناو؟ Hexagonal ring. Third point, to satisfy fourth valency, each hexagonal ring contains three alternate single and double bonds. We have a question in our mind. ییٚلہِ کاربنس منٛز، گریفائٹس منٛز، سوری، اکھ کاربن چھُ ترٛٮ۪نٕے سۭتۍ اٹیچ، اما ژوٗرِم کوٚت گوٚو؟ أمِس نے گٔیی تیٚلہِ سٹیبلٹی حٲصِل، أمۍ سٕنٛز ویلنسی نے گٔیی سیٹسفائی۔ أسۍ دَپو، اَتہِ حظ چھِ گژھان کٲم، یُس یہِ ہیگزاگنل رِنگ چھِ، اَتھ منٛز چھِ لَبنہٕ یِوان ترٛےٚ آلٹرنیٹ سنگل تہٕ ڈبل بانڈ۔ ترٛےٚ آلٹرنیٹ معنی اکھ ترٛٲوِتھ اکھ، یعنی اگر شروٗعات کرو سنگل بانڈ پٮ۪ٹھ، تیٚلہِ آسہِ گۄڈٕنیُک سنگل، دوٚیِم ڈبل، ترٛیٚیِم سنگل، ژوٗرِم ڈبل، یِہوٚے گوٚو اکھ ترٛٲوِتھ اکھ۔ مثال پٲٹھۍ أسۍ بناوو ییٚتٮ۪ن، یہِ چھُ کاربن نمبر فٔسٹ، ٹھیٖک؟ یہِ گوٚو أمۍ سُنٛد اکھ الیکٹران چھُن بٲگرومُت یہِ کُن، بیٛاکھ چھُن بٲگرومُت یہِ کُن، بیٛاکھ چھُن بٲگرومُت ییٚمِس کُن، ٹھیٖک چھا؟ مگر یِم گٔے ترٛے، اما ژوٗرِم کوٚت گوٚو تیٚلہِ؟ بہٕ دَپہٕ تیٚلہِ ییٚمۍ بنوو ییٚمِس أکِس سۭتۍ ڈبل بانڈ، آو اکھ ڈبل بانڈ، ٹھیٖک چھا؟ Let us have a look at this number. یَتھ کاربنس پٮ۪ٹھ ترٛاوو نظر۔ ییٚمِس سۭتۍ بٲگرٲیِن زٕ، آیہِ زٕ، زٕ تہٕ اکھ کٔژ گٔے؟ ترٛےٚ، ترٛےٚ تہٕ اکھ گٔے ژور، یہِ گوٚو سیٹسفائی۔ ییٚمِس پٮ۪ٹھ ترٛاوو نظر، اکھ، زٕ، زٕ تہٕ اکھ کٔژ گٔے؟ ترٛے۔ That means ییٚتٮ۪ن بنہِ بیٛاکھ ڈبل بانڈ۔ یِتھَے پٲٹھۍ بنہِ ییٚتٮ۪ن بیٛاکھ ڈبل بانڈ۔ أسۍ وٕچھو آیا آلٹرنیٹ۔ ییٚتٮ۪ن چھُ نمبر 1س پٮ۪ٹھ چھُ ڈبل بانڈ، ٹھیٖک چھا؟ ییٚتٮ۪ن چھُ سنگل بانڈ، ییٚتٮ۪ن چھُ ڈبل بانڈ، ییٚتٮ۪ن چھُ سنگل بانڈ، ییٚتٮ۪ن چھُ ڈبل بانڈ۔ کٔژ آیہِ ڈبل بانڈ؟ ترٛےٚ ڈبل بانڈ آیہِ۔ کٔژ آیہِ سنگل بانڈ؟ زٕ۔ کٔژ آیہِ سنگل بانڈ؟ ترٛےٚ سنگل بانڈ۔ کٔژ آیہِ ڈبل بانڈ؟ ترٛےٚ ڈبل بانڈ۔ مگر اکھ ترٛٲوِتھ اکھ، double bond, single bond, double bond, single bond, double bond. That is what? اَمیُک مطلب چھُ ییٚتٮ۪ن three alternate single and double bonds. ترٛےٚ بنے ییٚتہِ، آلٹرنیٹ، سنگل تہٕ ڈبل بانڈ۔ کانٛہہ دَپہِ کیٛازِ بنے؟ أسۍ دَپوس تِکیٛازِ گریفایٹس منٛز چھُ اکھ کاربن آسان ترٛٮ۪نٕے کاربنن سۭتۍ اٹیچ۔ یہِ ژوٗرِم ویلنسی سیٹسفاے کرنہٕ خٲطرٕ چھُ یہِ ڈبل بانڈ بناونہٕ خٲطرٕ مجبوٗر سپدان۔ Let us have a look at the point 4 as far as structure of graphite is concerned. The various layers are held by weak van der Waals force of attraction. دپان یِم زن واریاہ لیئرز چھِ آسان گریفایٹس منٛز، تِم حظ چھِ پانہٕ ؤنۍ اٹیچ آسان کٔرِتھ، پانہٕ ؤنۍ چھِ آسان تھپھ کٔرِتھ اَکہِ ویٖک فورسہٕ سۭتۍ، کمزور فورسہٕ سۭتۍ۔ تہٕ تتھ فورسس، ییٚمہِ فورسہٕ سۭتۍ گریفایٹٕچ واریاہ لیئرز پانہٕ ؤنۍ اٹیچ چھِ آسان گٔمژٕ، تھپھ چھِ آسان پانہٕ ؤنۍ کٔرِتھ، تتھ فورسس چھِ ونان weak van der Waals force of attraction، یا دپو ژھوٚٹ، تتھ فورسس چھِ ونان van der Waals force of attraction۔ کیٛاہ چھُ van der Waals force of attraction؟ یہِ چھُ سُہ فورس آف اٹریکشن یُس زن گریفایٹ چٮ۪ن مُختٔلِف لیئرن چھُ پانہٕ ؤنۍ اٹیچ کرنس، پانہٕ ؤنۍ کمباین کرنس منٛز مدد دِوان۔ And next point is fifth one, the distance between any two layers is 340 picometers. اگر أسۍ وۄنۍ وٕچھو، اکھ لیئر کتنی دور ہوتی ہے سیکنڈ لیئر سے، یِمن کۭژاہ گیپ چھِ آسان پانہٕ ؤنۍ، کوٗتاہ دوٗرٮ۪ر چھِ آسان پانہٕ ؤنۍ۔ یاد تھاوو، واریاہ لیئرز، that means یہِ اکھ لیئر تہٕ یہِ اکھ لیئر، بورڈس پٮ۪ٹھ کرو کوٗشش سمجھنٕچ، یہِ اکھ لیئر تہٕ یہِ اکھ لیئر، یِمن دۄن لیئرن درمیان چھِ آسان پانہٕ ؤنۍ ڈسٹنس 340 پیکو میٹرز۔ ٹھیٖک۔ Last point is sixth point, the bond length between two carbon atoms is 141.5 picometers. اگر وۄنۍ وٕچھُن آسہِ اَسہِ بانڈ لینگتھ کۭژاہ چھِ آسان گریفایٹس منٛز، یعنی اَکہِ کاربن پٮ۪ٹھ بیٚیِس کاربن ایٹمس تام کۭژاہ لینگتھ چھِ آسان، کوٗتاہ دوٗرٮ۪ر چھُ آسان، سُہ چھُ مےٚ ییٚتٮ۪ن رِپرٛزنٹ کوٚرمُت۔ لیٹ یہِ گوٚو کاربن نمبر فٔسٹ، یہِ گوٚو کاربن نمبر سیکنڈ۔ یُس یہِ دوٗرٮ۪ر چھُ، لینگتھ چھُ، یِہوٚے حظ گٔے بانڈ لینگتھ۔ ہم دیکھنے کی کوشش کریں گے what is the actual length of bond length. سۄ ایکچوئل لینگتھ چھِ بانڈٕچ 141.5 پیکومیٹرز۔ یہاں پہ میں نے ڈائیگرام بنائی ہوئی ہے، اس کو بھی اچھے سے بنانا اور سمجھنے کی کوشش کرنا۔ کہیں پہ بھی لگے آپ کو کہ یہ پوائنٹ سمجھ میں نہ آیا ہو، مجھے کمنٹ کر کے، میں اس ٹاپک پہ، اس پوائنٹ پہ نیا لیکچر بنانے کی کوشش کروں گا اور آپ تک پہنچانے کی بھرپور کوشش کروں گا۔ مجھے اپنی دعاؤں میں شامل کیجیے گا۔ اللہ حافظ۔